Namaskar. This is Dr. K.L. Chaudhary. Kyoto well-wishers, community friends, and some social media activists. Vune Vinkas Maharaj Mahamari. At Pedgutskin Asun. Radio talk. Kyazikwe fi confusion chu. Lukan chu khatrat. Basam panik samut. The social media, television channel news, yemzan chalan chi, various Indian TVs. Tachuk vayfi shuor asan, the vayfi kathi vaan karna yemzan asli chan katha taran fikri kumiske. Halanki tim chanan kentan expert anti. Magar confusion should prevail karan search si sarni lokan mans community mans manav kim sun manav ne kyaz kafi disinformation the misinformation tish gathan atma jivan propagate gathan the conflicting views cha asan akchwana akchi akchwana khanas mutalak vaccines mutalak baakin cheezan mutalak وان اس اوتر ریڈیو شاردت رمیش جی ہانگلو تمو تلوک میں ہے کیاز بچھوس نے جیمی کیا بچھوس ان کے نس امریکہ تو پھر نسد چھے تو چھو تھوانت گراس تو چھو پوز بچھوس پورا اپ ڈیٹ تھوان سوری یز ان انفارمیشن کی کیاز اس چھو سائنٹیفک مائنڈ یوتھ نا سائنٹفک مائنڈ آس تھی ہوں نا تو تمل مزہ کن کڑھ تو دپن اگر ریڈیوس من ترو توتہ گھر لکن من رچ ہے نا ہوشیری کہ کیا کر ایز اے بحثیت ڈاکٹر کافی تجربہ ایپڈمکن ہند زن یہ ایپڈمک یت ون ونکس مہاماری گو ایپڈمک ونکس وبا پھہلومت ایپڈمک اکس لوکلائزڈ ایریا یا سٹی یا کنٹری مز گا تو زن پینڈمک یہ سرس دنیا پھہلان تو تہو پتہ ونکس کوتا امچ شدت کتہ پٹیکولرلی سنس ملکس مز کیا بہت وچان آز تان آز گئی بٹوار ژوہم آز اپریل آز تان آز دہس ہندوستانس من ترے لچھ تو شی تجی ساس نئی پیشنٹ تو شتوہ شیت مودمت ان ٹوہن گھنٹن من ونیک تان دنیا من اکھ ہتھ ارتجی ملین بوجتو ژودہ کروڑ لکن گومت تو ترہ لچھ مودمت لوک یو ایس اے یس من ترے کروڑ گمت تو پانچ لچھ مودمت ہندوستانس منچ ونیک تانت بوجتو تھی ڈوڑ کروڑ زیادہ لوک گمت ام سی مبتل تو تقریباً زلچ لک مودمت یہ گھر وچن ونکس زن و گرم زن نظریہ ونکس دزوین گاٹ ونکس لوک وتن پہ مران ایمبولینسن من مران ہسپتالن من چھ جائے گرج گھر مشید مندر کھلے کیپیسٹی بڑھانے خاطر ہسپتال یہ حالت اگر زن یہ روت یہ زن ریٹ زن یہ سیکنڈ سرج آو تیل چھن کانہ کت کہ ترہ ژتجی لچھ لک مران یت ہندوستانس من پرس تھی یہ گو شروع ریتی کھنڈ ونس کس تان کیسی گھان دہس سرسے ہندوستانس من وہ کیس پنچ کیس تو مے پھ کچا یار دہسا یت کیا بن مے دک انڈیا من سا گھن دہس لچھ لچھ کیس تم گئی حیران یہ کیا ون تو گو تی ستنمت ساسس کیسس تان پر ڈے رکیو مگر یوزن یہ اس پتہ ترو یل سور زن گئی لوک یل یتھ ونان کووڈ فٹیگ تنگس آمت یل گئی ساری
سینما حال ترویہ خیال واتن پہ ماسک لگوک نا وچتو کت کن گو یہ سرج مگر یہ بڑ ڈینجرس اگر نا ات کی کرو تو بڑ خطرناک تیل ون باقین زن آز کل ون بایو ٹیررزم ہسا حیاتی جنگ تو ون یمن نیوکلیر بامبن ہن ضرورت لوک بناون سائنسدان بناو اتھ کن ونان ہے چائنا سا کور یہ شروع ات گو ون تقریباً ڈوڑ وری کووڈ نائنٹین ات ون تو یہ ون تران فکری کت کن گو یہ زن یہ وائرس کت کن گو تو ون ضرورت نیوکلیر بام یم ونکس نئی ذریعہ یم سیت لوک اکھ ملک بیس ملکس کر حملہ یا ترائیوس یم بایولوجیکل وارفیئر یا زن ونان ایبولا پلیگ کووڈ یتھی ہی جراثیم ہواس مز بیاکھ گو سائبر اٹیک آن لائن ثن سوری ختم کرت یہ حالت ونکس ات حالتس مز کیا پز اس کر بحثیت ڈاکٹر میں ایپیڈمکن ہن کافی جان تاز کالرا ٹائفائڈ یہ دہائی آسان مز تسان تو جوم یتھے گئی گو ڈینگی ایپیڈمک کنوہ شیت تو دُنمت ترنمت ہو مے لکھ تر پہ آرٹکل زر پہ مے آسان ہت بد کیس وچمت تو اتھے کن ہیپٹائٹس یوزن جانٹس ونان اس لیے یہ ات یوتان نا ات وچھو کت کن کیا پز اس کرن توتان اند نا ات کی ون چھ کی فیکٹس پتہ سائنٹفک فیکٹس یہ ہسا کورونا کورونا وائرس وائرس اخ لوکٹ جراثیم یہ زن ات کن دوربین تل بوزن کی یہ الیکٹران مائکروسکوپ یہ زن کافی میگنیفائی کران دوربین تات مز بوز تو کی زن ویٹھ ویٹھ چیز کہ ہے یہ ہسا گھان شاہ مز گو اخ انسان یہ زن امس دن یہ وائرس آس جسمس من زامت تمس پت یہ ریسپریٹری پیسیجز ہوا نال تات مز ناس عس تو بیس شیش نور یمن مزہ آسان اس لیے یہ کت کن پھل اس پتہ یتھ شاہ تراوان اخ نفر ہوان بریگ نارملی بہت آسان یہ شاہ ات مز آسان یم زن آرٹکل جراثیم آسان وائرس ات ونو امک پارٹکلس آسان ات شاہس مز تو یہ اتی شاہ ہوان انسان زو ترے فٹ گھان یم پارٹکل واتان ہواس مز تو ترے فٹ گچھی دور مگر اگر امس آس پوند پیوان یا یہ ژاس کر ژاس ستن گھان کم از کم دہ فٹ دور پوند گھان وہس فٹس تان گو تھی وچھو کہ کت کن ہواس مز ات ونان ایروسول ہواس مز یم پارٹکلس نژان تو کوتا نزدیک ہیکہ اکھ انسان بیس نش ود سیفٹی روزت یہ گو ات ونان پرسن ٹو پرسن اتھے کن آسان ون یوزن یم بیمار آسان یا یمس یہ جراثیم آسان مز تمس سہ مز نست لاگان ات پت لاگان اچھن ات یا نست لوگن ات پت لاگان کن چٹھی ات اخبارس ات باقی ات پترمس ات اس لیے کیا گھان یہ زن یہ اتس تسان لارومت یہ پہ تم سرفیسن پہ پیوان جراثیم سرفیسن پہ واتان توے ونان کہ ہے ٹچس ات بیاکھ بوڑ بار زن مادم آسان یم سی پھل گو ٹچ گو اخ گو ایروسول بریدنگ کفنگ نوزنگ سنیزنگ بیا گو ٹچ یم چیز یا تھن کنٹیکٹ شاہ تو چھ یم زیز اس تھون یاد ون کت کن اگر بند کمرہ آس تیل ہوا سرکولیٹ کران پٹھ اگر اے سی آسس یا فین آس گھان سرسے سرکولیٹ گو بند کمرس من اگر تھی دور تیسو بیس جائے تیس پندہ فٹ تی دور اسو توتی امکانات کہ یہ زن یہ وائرس یہ نژان ہواس مز گو اتھے کن کانگریگیشنز آسان سینما ہال آسان اجلاس آسان
سوشل گیدرِنٛگ چھِ آسان یا خاندر ییٚتہِ ہجوٗم آسہِ تَتہِ چھُ یہِ کٲفی پھٲلان. یِم چیٖز چھِ تھاوٕنۍ ضروٗری یاد, کیٛازِ اگر یِم أسۍ یاد تھاوو تیٚلی ہٮ۪کو أسۍ کٔرِتھ کہِ اَتھ کِتھ کٔنۍ کَرو. تۄہہِ چھو پَتہٕے آز کَل چھُ یُس زَن کیٛاہ چھُ وَنان ڈاٹا چھِ أسۍ اٮ۪کیوٗمُلیٹ کَران, سورُے چھُ ساینٹِفِک طٔریٖقہٕ آسان کَرُن. أسۍ چھِ وٕچھان کِتھ کٔنۍ چھُ گژھان, کَپٲرۍ چھُ گژھان, کَپٲرۍ چھُ پھٲلان. وۄنۍ چھُ وٕنکیٚنَس یُس زَن یہِ وایرَس چھُ, یہِ چھُ گِرگِٹ کِنۍ پٲٹھۍ, یِتھ کٔنۍ کیملِیان چھِ تَتھ وَنان. یہِ چھُ پَنٕنۍ رنٛگ تہِ بَدلاوان, تیز بَدلاوان رنٛگ, تہٕ تَتھ چھِ وَنان میوٗٹیشَن. موموٗلی کَران دٔچھُن کھووُر, یِتھ کٔنۍ تِم رنٛگ بَدلاوان چھِ, یِتھَے کٔنۍ چھُ یہِ گژھان پَتہٕ ڈِفرَنٛٹ ویرایٹی اَمِچ پٲدٕ. آز کَل چھِ وَنان ڈَبٕل میوٗٹَنٛٹ, ٹرٛپٕل میوٗٹَنٛٹ ہَسا چھُ گوٚمُت. میوٗٹَنٛٹ گوٚو یِہوٚے یِم زَن پَنُن آسہِ رنٛگ بَدلومُت. یِم کیٛازِ چھِ یِم وَنان, یِم ہَسا چھِ زیادٕ یُس زَن یہِ نوٚو چھُ یہِ بِرٛٹِشُک تہٕ ساوُتھ اَفریٖکہُک, یِم چھِ میوٗٹَنٛٹ آسان. یہِ تہِ چھُ یِہوٚے وایرَسٕے چھُ ڈِفرَنٛٹ شَکلہِ منٛز, ڈِفرَنٛٹ اَوتارَس منٛز, بوٗزتو تُہۍ. یہِ چھُ فاسٹَر تہِ گژھان کٔمنِٹی منٛز پھٲلان, تہٕ أڑۍ وَنان دَپان یہِ ہَسا چھُ اَکھتُے زیادٕ خطرناک تہِ, فاسٹ چھُنہٕ خطر. اوٚتانۍ ٲسۍ وَنان ہے یِم زَن بٕڑٕ آسان, یِمَن زَن باقٕے ڈِزیٖز آسان, تِمَن ہَسا گژھِ زیادٕ اینڈ سٹیج ڈِزیٖز آسان. مگر یُس زَن یہِ نوٚو چھُ, نوٚو میوٗٹَنٛٹ, یہِ چھُ وۄنۍ یُس زَن وٕنکیٚس وَنان دِلہِ ہَسا چھُ گوٚمُت, ییٚتہِ زَن ییٖتیٛاہ دۄہَس مَران چھِ آسان. دَپان یہِ ہَسا چھُ زیادٕ سپرٛیڈ کَران, سپرٛیڈ فاسٹ سپرٛیڈَر تہِ چھُ, تہٕ بیٚیہِ چھُ اَٹیک کَران اِوٕن یَنٛگسٹٲرٕس لۄکٹٮ۪ن. سو یہِ چھُ اَسہِ, یہِ حالت چھِ اَسہِ وٕچھِنۍ کہِ کیٛاہ چھُ کَران, اَتھ کیٛاہ کَرو کیٛاہ وَنہِ اَتھ. تہٕ اَتھ چھُ وۄنۍ ضٔروٗری وٕچھُن کہِ أسۍ گژھو ٹٮ۪سٹ کَران, کیٛازِ ییٚلہِ یہِ ٹٮ۪سٹ کَرو تیٚلی نَنہِ آنسَر. یہِ ہَسا چھُ لُکَن منٛز گژھان, کیٛازِ ییٚمِس آسہِ تہِ یہِ جَراسیٖم, یہِ چھُنہٕ ضٔروٗری تٔمِس آسہِ دود, سُہ آسہِ تۄہہِ ہیوٗ مےٚ ہیوٗ ٹھیٖک پٲٹھۍ پَکان ہورٕ یور. گوٚو ییٚلہِ أسۍ ٹٮ۪سٹ کَرو, ییٖتیٛاہ زیادٕ ٹٮ۪سٹ کَرو تیوٗتاہ چھُ مُمکِن کہِ أسۍ کَروکھ, وٕچھوکھ تِم کَم لوٗکھ چھِ یِمَن نِش چھُ, کیٛازِ تِمَن نِش بَچو. پَتہٕ چھِ کَران ٹرٛیک, یِتھَے کٔنۍ چھِنا وَنان ٹٮ۪سٹ کٔرِو ٹرٛیک کٔرِو. گوٚو ییٚمِس اگر کٲنٛسہِ چھُ, پَتہٕ چھُ وٕچھُن تَلا یہِ کۭتٮ۪ن بیٚیہِ کۭتٮ۪ن سَمکھیومُت چھُ, یہِ کۭتٮ۪ن چھُ میوٗلمُت, کۭتٮ۪ن سۭتۍ چھُ أمِس روٗدمُت کیٛاہ چھِ وَنان یُن گژھُن. تِم کٔرِوُکھ ٹرٛیک, تِمَن تہِ ؤنِو ہے بَبا تۄہہِ ہَسا چھُو, مُمکِن چھُ تۄہہِ چھُ اٮ۪کٕسپوجَر. پَتہٕ ییٚمِس آسہِ, تٔمِس چھُ وَنُن ہے ژٕ کَر سا کورَنٹیٖن, گژھ سا گَرِ بیٚہہ, گَرِ بیٚہہ کَم اَز کَم 14 دۄہَن, کیٛازِ 14 دۄہ چھُ اَتھ آسان یَتھ أسۍ وَنان اِنکیوٗبیشَن پیٖرِیَڈ, اَکہِ دۄہ پٮ۪ٹھٕ 14 دۄہ تانۍ. گوٚو اگر أکِس اِنسانَس اِنفٮ۪کشَن آسہِ, جَراسیٖم آسٮ۪س أنٛدرٕ, تہٕ بیٛاکھ اِنسان أمِس نِش یِیہِ, یہِ ہیٚکہِ دوٚیمہِ دۄہ دوٚیِم اِنسان تہِ پازِٹِو ٲسِتھ. گوٚو اگر وۄنۍ 14 دۄہَن تام چھُ, 14 دۄہہِ پَتہٕ چھُنہٕ آسان تَتھ تیوٗت خطرٕ کینٛہہ, گاوَس سۭتۍ ٹھیٖک, روٗد گَرٕ. تہٕ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ یہِ چیٖز کہِ یُس زَن یہِ شاہ مٔنٛزی چھُ مول, بوٗزتو تُہۍ یہِ شاہسٕے پٮ۪ٹھ چھُ سورُے, شاہ گژھِ نہٕ بیٚیِس واتُن, اِسلیے چھُ تَتھ تھاوٕنۍ ماسٕک. ماسکَس چھُنہٕ کٕہٕنۍ کَمپرومایز, اَتھ چھُنہٕ بیٚیہِ کانٛہہ علاجے چھُنہٕ. اگر وٕنیُک تام کانٛہہ علاج درٛامُت چھُ کوروناہَس, سُہ چھُ ماسٕک. ماسٕک چھُ تٔمِس تہِ ضٔروٗری ییٚمِس زَن یہِ لَگاوُن چھُ, تہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھُ ضٔروٗری ییٚمِس نہٕ بیٛاکھ نَفَر تہِ چھُنہٕ تُہٕنٛدِ تۄہہِ پنٛنہِ خٲطرٕ یوتَن, یہِ چھُ بیٚیہِ سٕنٛدِ خٲطرٕ ضٔروٗری. وۄنۍ چھِ ماسکَن تہِ کٲفی الگ الگ قٕسٕم, تہٕ کینٛہہ ماسک چھِ بَڑٕ جان, تِم چھِ یہِ ماسک کیٛاہ چھُ کَران, یہِ چھُ یہِ فِلٹَر کَران وایرَس. تُہۍ چھُو بٕتھِ تھاوان نَستہِ تہِ تہٕ ٲسَس, تہٕ اگر تۄہہِ أنٛدرٕ یہِ وایرَس چھُ, یہِ چھُنہٕ نٮ۪بَر نیران, یہِ چھُ أتی گژھان فِلٹَر. تہٕ نٮ۪برٕ اگر ہَواہَس منٛز چھُ وایرَس, یہِ چھُنہٕ اَتھ دِوان اَنٛدَر اَژنہٕ. سُہ اِسلیے چھُ وۄنۍ وٕچھُن کہِ ماسک کوٗتاہ اِفٮ۪کٹِو آسہِ, سٲری ماسک چھا جان. اَتھ تہِ چھِ ماسکَن تہِ چھِ قٕسٕم, اَکھ گوٚو 94N94 ماسک, یُس زَن بَڑٕ جان چھُ, یَتھ زَن کَم اَز کَم 85 ٹُہ 90% چھُ یہِ رُکاوان.
تھٲیزیو یاد ماسک لگٲوِتھ تہِ ہیٚکہِ جراثیٖم اندر أژِتھ، کیٛازِ یہِ چھُنہٕ پوٗرٕ 100% رُکاوان کینٛہہ. بیٛاکھ چھُ سٔرجِکل ماسک، یُس زَن ڈاکٹر یِم زَن آپریشن کرنہٕ وِزِ یا باقٕے احتِیاط برتنہٕ خٲطرٕ چھِ ڈاکٹر لگاوان ماسک کلنِکن پنٕنٮ۪ن، سُہ چھُ رُٹیٖن ماسک، سُہ چھُ کٕنُن آسان یِمن کیمِسٹن نِش. ترٛیِم گوٚو ہیٚکِو پانہٕ تہِ ماسک بنٲوِتھ. ٲخر ماسک کیٛاہ چھُ؟ یہِ چھُ اکھ کاٹن، کاٹن فیبرِک چھُ روزان جان، أتھۍ تھوٚو کٔرِتھ ڈبٕل فولڈ کوٚرُس، کوٚرُس بنووُس تیار طٔریٖقہٕ تِتھ کٔنۍ یُتھ زن کنو پیٚٹۍ گژھِ. تہٕ بیٚیہِ چھُس بہٕ ونان اڑٮ۪ن، توتہِ ہسا کٔرزیو، اگر نہٕ N94 ماسک چھُو، یِہوے تھٲیِو ڈبٕل ماسک، زٕ ماسک تھٲیِو اکھ أکِس پٮ۪ٹھ تھٲیِو، تمہِ سۭتۍ چھُو کٲفی کٲفی بچاو. تہٕ وۄنۍ گوٚو بیٛاکھ چیٖز چھُ، یُس زن تُہۍ وٕچھان چھِو سارنٕے چھِ آسان ماسک کھۄنٛگنٮ۪ن پٮ۪ٹھ، زن چھُ یہِ پھٲشن. ماسک یوٚتانۍ نہٕ ٲسس کَور کَرِ، یوٚتانۍ نہٕ نستہِ تہِ کَور کَرِ، یہِ چھُنہٕ ماسک. یہِ گوٚو تماشہٕ، یُتھ چھُنہٕ سُہ ٲنکھ کانٛہہ تھاوان پتہٕ ڈیکس پٮ۪ٹھ دۄن مِنٹن رُکان، تھاوان دوان ڈیکس پٮ۪ٹھ، یہِ چھُ ہوے، یہِ چھُنہٕ سُہ گاگل پھٲشن لگاوُن کینٛہہ. ماسک چھُ ماسک، ماسک ہیز ٹُو ماسک دِ برٛٮ۪تھ تھروٗ نوز اینڈ ماوُتھ، یوٚتانۍ نہٕ سُہ آسہِ توٚتانۍ اَندِ نہٕ کینٛہہ. دوٚیِم گوٚو ڈِسٹنس، سُہ کوٚر اَسہِ وٕنۍ کوٗتاہ دوٗر چھُ، تٔتھۍ ووٚنُکھ وۄنۍ سوشل ڈِسٹنس، ہے دوٗرِ پٮ۪ٹھ کٔرِو نمسکار، ہینٛڈ شیک مہٕ کٔرِو، تہٕ ڈِسٹنس تھٲیِو اکھ أکِس نِش، اگر کَتھ تہِ آسِوٕ کَرٕنۍ، اورٕ تہِ چھِ ماسک، یورٕ تہِ چھِ ماسک، توتہِ تھٲیِو سا کم از کم 7 to 8 feet دوٗری، کٔرِو کَتھ باتھ بے فِکر پٲٹھۍ، مگر دوٗرِتھ تھٲیِو. ترٛیِم گوٚو، اگر وۄنۍ تۄہہِ اَتھٕ لوگوٕ کُنہِ چیٖزَس، یُس زَن أمِس ییٚمِس یہِ اِنفٮ۪کشَن آسہِ تٔمۍ آسہِ کُنہِ لوگمُت اَتھ، تۄہہِ گژھِوٕ شک، ہے نہ سا، تَتھ چھِ وَنان ہینٛڈ واش، کٕلیٖن کٔرِو ٹھیٖک پٲٹھۍ. وۄنۍ چھِ أڑۍ گٔمٕتۍ بِچٲرۍ پاگل، سبزی تھاوان گَنٹَس پٲنِس تَل، کیٛاہ تھام کَران، تہِ چھُنہٕ کینٛہہ. اگر وۄنۍ گَنٹہٕ کھنٛڈ تھاوو فٕلیٹ سَرفیس، یِم چھِ آسان مثلاً لٔکٕر چھِ یا کینٛہہ چھُ، شیٖشہِ چھُ، شیشتٕر چھُ، اَتھ پٮ۪ٹھ چھُ روزان یہِ کٲفِس وقتَس، توتہِ گَنٹہٕ زٕ گَنٹہٕ. اِسلیے چھُ تیُتُے یوتَن تھاوُن خیال، أڑۍ چھِ گٔمٕتۍ پریشان، ہے سبزی کیٛاہ کَرو، ہُتھ کیٛاہ کَرو، یَتھ کیٛاہ کَرو. آ وٕچھِو، تۄہہِ چھُ یِوان ڈیٚلؤری وول، دۄد چھُ ترٛاوان، ماسکہِ وَرٲے مہٕ نیٖرِو نٮ۪بر، اگر نہٕ تٔمِس آسہِ تٔمِس وَن ماسک لگاو. سبزی وول چھُ ترٛاوان سبزی نٮ۪برٕ کَنۍ، یا کانٛہہ چیٖز چھُ یِوان اٮ۪مٮ۪زان مٔنٛزۍ چھُ یِوان گَرٕ کینٛہہ پارسَل، تِمن چھُ تھاوُن ٹھیٖک پٲٹھۍ، تھٔے نٮ۪برٕ کَنۍ تھٔے تاپَس تھٔے، تہٕ کینٛژَس وقتَس پَتہٕ ژٲنۍ اَندَر. مےٚ چھِ پَتہ وۄنۍ چھُ بیٛاکھ چیٖز چھُ یہِ کورَنٹایِن، یا تَمہِ وَرٲے تہِ چھُ بہتر گَرِ روزُن، اَسہِ کیٛاہ چھُ نٮ۪برٕ کَرُن. وۄنۍ گوٚو لُکَن چھَنہٕ جاے، پَنٕنۍ پَنٕنۍ کوٗن رٔٹِو، پَنُن پَنُن کَمرٕ رٔٹِو بِہِو، تہٕ پَتہٕ کِتھ کٔنۍ کٔرِو تُہۍ اٮ۪نٛگیج گَرِ اَکھ أکِس سۭتۍ کَتھ باتھ وغیرہ، سُہ چھُ بیٛاکھ پَتہٕ وٕچھُن. أڑۍ چھِ وَنان ہے أسۍ مَہ آے تنٛگ، اَکھ چھِ وَنان کووِڈ فیٹیٖگ، تھٔکۍ مَہرا گَرِ بِہ بِہ گَرِ بِہ بِہ، تہٕ تَتھ چھُ وٕچھُن وۄنۍ کِتھ کٔنۍ کٔرِو تُہۍ پَنُن یُس زَن سُہ ٹایم چھُ یُس زَن أنٛدرٕ چھُ کَرُن. تۄہہِ چھو پَتہ آزکَل چھِ سورُے آن لاین چَلان، دَفتَر گٔے آن لاین، بہٕ چھُس آن لاین کَران ٹرٛیٖٹمٮ۪نٛٹ پنٛنٮ۪ن بٮ۪مارَن، حالانکہِ بہٕ چھُس یوٗتاہ دوٗر، مگر مےٚ ووٚن نہٕ آز تام کٲنٛسہِ نَسہٕ، تہٕ اَڑٮ۪ن وَٹسَپَس پٮ۪ٹھ، اَڑٮ۪ن آن لاین ای میل مٔنٛزۍ کَران تِہِنٛدۍ ٹٮ۪سٹ، وٕچھان تِہُنٛد سورُے، تِمَن پِرٛژھان. گوٚو آن لاین ہٮ۪کو أسۍ کٲفی کٲم کٔرِتھ، یُس زَن وۄنۍ ہورٕ دَربٕدٔری کَرو، بہتر چھُ أسۍ کَرو پَنُن یُس زَن پَنُن وقت چھُ سون، یہِ کَرو ٹھیٖک پٲٹھۍ اِستعمال، ییٚمیُک کوروناہَس کَرو واپَس کَرو، اَمیُک تُلو فٲیدٕ. دَپان پرٛٮ۪تھ اوٚبرَس پٔتۍ کِنۍ چھُ آسان گاش تہِ، تہٕ یِتھَے کٔنۍ چھُ اَمہِ منٛز تہِ کَڑو أسۍ کینٛہہ جان جان فٲیدٕ، تہٕ أسۍ ہیٚچھو اَمہِ سۭتۍ. ٲخٕر چھُ اِنسان ہیٚچھُن دۄہ کھۄتہٕ دۄہ، یوٗتاہ أسۍ ہیٚچھو تیوٗتاہ چھِ سانہِ خٲطرٕ جان. وۄنۍ تھٲیزیو یاد کہِ یہِ روزِ نہٕ دُنیا وۄنۍ یُتھُے کینٛہہ یُس زَن یہِ اوس، سورُے گژھِ چینٛج، سورُے نقشہٕ گژھِ چینٛج، سورُے نظری گژھِ چینٛج. اگر یِم چیٖز أسۍ یاد تھاوو تیٚلہِ چھَنہٕ فِکِر کینٛہہ. دوٚیمِس ٹاکَس منٛز کَرٕ بہٕ کَتھ باتھ کہِ بٮ۪مار کُس گژھِ، کیٛاہ گژھِ، تٔمِس کیٛاہ چھُ کَرُن. نمسکار. نمسکار، بہٕ چھُس ڈاکٹر کیل چودھری. آز چھُ دوٚیِم یہِ ٹاک،
آز کرو کتھ کہ یم زن علامات آسان کورونا یم کیا آسان وچھو اگر کورونا کنس گچھ لائرس جراثیم آز گچھس کنس سیت کنٹیکٹ 14 دہن چھمس ممکن کہ 14 دہن مز ہیکہ امس کان دود گچھ اپیر نمودار گچھ تتھ چھ ونان انکوبیشن پیریڈ یتھ کن تہ کاکرے ٹھول چھو تھاون ترن ہفتن چھ اتھ پھہ دیوان ترے ہفتہ چھ اتھ بچ نیران یتھے کن چھ اتھ چھ ونان انکوبیشن پیریڈ اچھا ون کیا علامات گژھن ممکن چھ کہین علامات گژھن کہین دود کر جراثیم چھ جسمس مز مگر جسمس مز چھ اسہ امیونٹی قدرتی دفاعی چھ اسہ اند انتظام یس زن بچاوان اور حملہ سپدان یور تت واپس حملہ کر تر ونان امیونٹی تم کن کیا گھان کہ کافی نمت دنمت پانچ نمت فیصدی لکن چھ کہین علامات گھان تم ٹھیک تم ژودہ دہن چھ ونان کرو کوارنٹائن بہو ثوپ کر ژودہ دہ گھان تم یل مگر ون آمت وچنہ کہ کی ارلی سمٹمس آسان کی علامات آسان اڑین چھن ذائقے روزان اسس مز ٹیسٹ چھک بدلان ٹیسٹ چھک نوان یا چھک مشک گمت مشکی ہند یوزن چھ آسان فیلنگ سو چھن دپن ہے مشن مشک یوان گو لاس آف ٹیسٹ سمیل تو یم چھ ارلی کنس چھ اچھن زچنا وز جاد ہو گژھان سور تھروٹ یا زن ونان ہے ہٹس مرچ خراش یا نستی کن پون وسان مز فیور اچنا ژاس رچنا جسمس دگ کلس دود تر تو تھکاوٹ یم چھ کی ارلی یم زن علامات آسان ام سی چھن گابرن کی ات چھ واچ کرن مگر اگر ات زیادہ تی گچھ مطلب ژاس ہی کافی تو شانش گچھ شانش چھ ضروری تھون یاد ژاس گیو ٹھیک شانش چھ درکہ ین الٹی یون ڈائریا گھ لوز موشن گھ تو یا گھ آکسیجن سیچوریشن کم سو ون بہ آکسیجن سیچوریشن کیا گئی تیل چھ نسا ہے یہ سا چھ ون گو یہ سا ششنارن ووتمت تو ون ہیکو نت گری بہت کی ات ہیکو نہ ایزی کرت کی اڑین چھ گژھان سفیدی پھیران یتھ ساینوسس بلیو گژھان تم گھان نیلان ات نیلان یا بت نیلان گو آکسیجن کافی کم گومت تو چکر چھان گو یہ لیٹ ون کیا کرو ات کتن کرو زو چیز تھزو یاد یوتا پلو باقی خرچہ ژتو مگر اخ آکسی میٹر انزو یت پلس آکسی میٹر ونان مجھے باسان دون ساسن تان ہندوستانس مز تیوت دروگ چھ تو مگر اگر گرس مز آس جان ات تھرمیٹر تھوان آز کل بلڈ پریشر شوگر ول تھوان گلوکو میٹر شوگر ریکارڈ کرنک یا بلڈ پریشر مشین چھ گرن مز مجھے باسان ون اس یت ست جوزن ات دود کورونا یہ مل یہ روز ون بوجتو تھی دون ورین اتھے کنت وار وار گھس کمی تو بہر کت تک کیا ونان اینڈمک سٹیج واتت اس لیے اگر یہ چیزن تھو گرس مز وچھو آکسیجن سیچوریشن آج امس ٹھیک دنمت ترنمت ژنمت تیل کان فکر گرس مز بہت آرام سے مگر اگر یہ امس نیجر ہی پھیرن شانش زیادہ گھ ساس زیادہ گھ تو تیل بی آکسیجن اگر امس رود بلو 90 تو تیل ضروری تشویشناک قصہ تیل اند نکین گرس مز بہت تیل واتن زو چیز بیاک بی اگر اس گرس مز کی زن آسن ول آسن تم تھون آکسیجن ایکسٹریکٹر یا کنسنٹریٹر سو چھ آسان ژتجی پنژہ ساس سہ کن سو تو سو ون بہ پتہ کس تھر کیا کر ون گو کمس زیادہ گھان یمن زیادہ احتیاط کر تم گئی یم زن بڑھ آسن کنی زن آسن یمن وسائل آسن یم زن لوور طبقے آسن غریب آسن
تمن چھ بیچارن امیونٹی تہ کم یا یم زن بیمار آسن آلریڈی کینسر پیشنٹ یا یمن کیمو تھراپی چلان یم ڈائبٹیز شوگر پیشنٹ یا کرانک کڈنی ڈزیز زیادہ تر یمن زن چیسٹ انفیکشن آسان کرانک برونکائٹس تہ استھما یمن چھ زیادہ ہس تھاون یا ہارٹ ڈزیز کانسہ ٹرانسپلانٹ کورمت کانسہ سٹیرائڈن پیٹھ آلریڈی تمس بدل دہ تک تم دوا ملان شراب سگریٹ چن ول تو ویٹ یمن زیادہ خطر اس لیے یم لوک یم زن ایج اولڈ از امپارٹنٹ ایج بڑس تہ امیونٹی کم آس بیم زن یم کرانکلی سک یمن زیادہ گھان یمن سد بیمار تہ گھان یم تم انسان یم زن پتہ شکار گھان ہیلدی انسان بڑ کم امہ بیمار ہند گھان شکار اگر کان ینگ انسان آس معمولی ساس واس آس گرس مز بہت کران تو گھچ ٹھیک ون گھس بیمارس یم زن وی پازٹیو آس یم زن یم سائنس تہ آسن نیچرلی ماسک تھونی ڈسٹنس تہ تھونی یم زن مے پتم لٹہ وون یم چھ ضروری ساس کرنے وز نس دننے وز پوند وز بتھ تھون پروٹیکشن یہ بڑ ضروری تتھن کہین کمپرومائز تتھن بالکل کہین شارٹ کٹ تو سہ ضروری وی یمس زن یوتا گھ آکسیجن گھ کم گرس مز تکو لگت آکسیجن تو مگر اخر سہ ڈلیوری کچھ گھ تک کیا ریٹ گھ آن سہ مجھ سارے تگان تک تمہ خطر گھ آن سو ایکسٹریم سٹیجن مز پیوان ہسپتال گھن تہو پتہ ہسپتال برت تتہ ایڈمیشن تتہ اروین ناو ڈاکٹرن تیز کم از کم زو ترے ساس ڈاکٹر مودمت سنس ملکس مز یہ سروس دان دان تم سٹریچ تم تیز کم کہ ات فکری تران کتن بیمارن واتا گوڑ چھن جائی کن جائی اس لیے اگر تہ بیمار سوزو کافی سوزو بیمار اس نیون اچھا یہ بیمار وات ناون تور کن نہ اچھا ون گھ تون یاد یہ کہ ام پتہ کیا گھان کافی بلان دون ترن ہفتن من پیشنٹ بلان مگر تم پتہ تہ روزان اڑین ژاس رچنا بیے کی نت کھک روزان کمزوری کم خمی چھک روزان کم از کم اڑین ساس اڑین شانش کھسان بلت تہ اڑین ڈپریشن گھان کافی مینٹل گھان بچر کافی کم ہمت گھان سو ہمت تھوین تم ور اند نا کہین ون کیا کرو گرس مز تف اگر آس تیل کھون شور تہو پتہ پیرسٹمال یو زن کروسین یا ڈولو 500 یا 650 ملی گرام آسان یہ کھو تپ خطر بی باڈی ایک خطر سیف میڈسن اتن پرچھن کنس ڈاکٹرس گھر تھو پل پانے کھی دہس ہیکو زت تر تھت اینٹی بایوٹک بالکل ضرورت آز کل کافی شو گومت ہے ریمڈیسویر ہسا گومت کم تو مے باسان ات کافی سائنٹفک جرنل پرمت بہس اپ ڈیٹ تھوا نالج یم زن لیٹسٹ آمت فسٹ کلاس پہ ڈیٹا کلیکٹ کر لچھ بدین کیسن پہ وچن آمت کہ ریمڈیسویر ایچ سی کیو ایس ڈاکسی سائکلین ایورمیکٹین وغیرہ یہ کہین کران یم بالکل فضول یم دینی تو لوک بل دربدر ژھانڈان یم دوا تو اینٹی وائرل ڈرگ ون درامت کان کران نئی نئی ٹرائی نئی نئی دوا مونوکلونل اینٹی باڈیز ڈیولپ گھان ریسرچ گھان زبردست ہت بدین سینٹرن پہ بہسو ون میو نچوٹ ڈیٹا ترومت کی بس لیٹسٹ یم زن تحقیقی جرنل تو ویگینک انوسندان یمن مز گھان تو تم مز آو وچن کہ کہین دوا آز تان سکسیسفل گومت حالانکہ صرف سٹیرائڈس ڈیکسامیتھاسون سہ تم دن یم زن کافی
respiratory distress آسہِ یَتھ زَن أسۍ وَنان چھِ یِمَن زَن کیٛاہ چھِ وَنان اَکہِ قٕسمُک وَبا چھُ سٹارم چھُ آسان تِمَن چھِ دِوان ڈٮ۪کسامِتھاسون اچھا لوٗکھ چھِ گٔمٕتۍ پاگل ہٮ۪تھ پٕلازما پٕلازما تہِ چھُنہٕ کِہیٖنۍ کَران یہِ چھُسو بہٕ وَنان سورُے نِچو دِتھ یِم زَن کیٛاہ چھِ وَنان ساینٹِفِک جٔرنَل چھِ تَمِچ ترٛٲوِتھ اِسلیے گٔژھۍزیو نہٕ ہے ہُہ دَوا میوٗل نہٕ یہِ دَوا میوٗل نہٕ اَتھٕ مٲرِو تہٕ تَمیُک چھُنہٕ کِہیٖنۍ مطلب مےٚ چھُ باسان اٮ۪نٹِبَیاٹِک چھِنہٕ دِنُے کانٛہہ اگر بیٚیہِ کانٛہہ اِنفٮ۪کشَن آسہِ سۄ گٔے وَکھرٕ کَتھ یِہوٚے ڈولو چھُ ٹھیٖک آکسیٖجَن ہُنٛد تھٲو تَیار دُنَمَتھ ہیوٚر آسہِ او ٹوٗ سیچُریشَن کٕہٕنۍ فِکِر چھَنہٕ بی پی آسہِ نارمَل پَلس آسہِ نارمَل کٕہٕنۍ فِکِر چھَنہٕ باقٕے ترٛٲیِو تُہۍ ہَسپتالَن منٛز کیٛاہ دِنۍ یا پرٛایویٹ پرٛٮ۪کٹِس منٛز چھِ ڈاکٹر لیکھان ٲٹھ دَہ دَوا مےٚ چھُ باسان تِمَن سۭتۍ ما گژھن سایڈ اِفٮ۪کٹٕے زیادٕ تہٕ فٲیدٕ واتہِ نہٕ کینٛہہ بہٕ چھُس کَران آن لاین کٲفِیَن علاج بہٕ چھُس نہٕ تِمَن دَوا دِوان کینٛہہ کیٖپ ٹرٛیک ایٚوری ڈے او ٹوٗ کوٗتاہ چھُس تہٕ اگر وۄنۍ کٲنٛسہِ آکسیٖجَن گَرِ آسہِ یا آکسیٖجَن کَنسَنٹرٛیٹَر آسہِ زیادَے فِکِر تیٚلہِ چھُنہٕ ہَسپَتال گژھنُک اِمِجیٹلی فٲیدٕ کینٛہہ تہٕ اگر یِمَن چیٖزَن پٮ۪ٹھ أسۍ نظر تھاوو تیٚلہِ چھُنہٕ کٲنٛسہِ فِکِر کینٛہہ یہِ تھٲیزیو یاد یہِ چھُنہٕ کورونا گاو تہٕ موٗد ہا اِنسان ہاڈلی 1% پیٖپٕل لیس دٮ۪ن 1% لوٗکھ چھِ اَمیُک وُلٹہٕ شِکار گژھان تہٕ مَران یُس زَن وۄنۍ تُہۍ وٕچھان چھِوٕ یِمَن اٮ۪مبُلَنسَن منٛز مَران سُہ چھُ کیٛازِ بٮ۪مارَن ہٕنٛز مٮ۪قدار چھِ زیادٕ ییٚلہِ کَرورٕ بٔدۍ بٮ۪مار پٮ۪ن تہٕ تَتھ منٛز مَرنٕے کینٛہہ اگر اوٚڑ پٔرسَنٛٹ تہِ گژھِ مارٹیلِٹی سُہ چھُ گژھان سیٚدِس منٛز تہِ سُہ کَتھ منٛز چھُنہٕ گژھان تہٕ اِسلیے تھٲیزیو ہٮ۪مَتھ فِکِر چھَنہٕ کینٛہہ پرٛٮ۪تھ کانٛہہ چیٖز کَرِ بھگوان ٹھیٖک پَگاہ کَرو أسۍ کَتھ وٮ۪کسِنیشنہِ پٮ۪ٹھ کیٛازِ وٮ۪کسِنیشنہِ پٮ۪ٹھ تہِ چھِ کٲفی غلط فہمی پھٔہلیمژٕ تَتھ پٮ۪ٹھ کَرو کَتھ تہٕ وارٕ کارٕ کَرو أسۍ یہِ ٹاکَن ہُنٛد سِلسِلہٕ ختم نمسکار وٕچھِو مےٚ توٚر تۄہہِ وٕنۍ فِکرِ کہِ اَتھ دٲدِس منٛز چھُنہٕ وٕنہِ کٕہٕنۍ دَوا درٛامُت تُہۍ کٔرِو گٔژھِو حٲرانٕے کہِ یِم ڈاکٹر چھِ یی دَوا لیکھان ٲخٕر یِم کَتھ بِناس پٮ۪ٹھ چھِ لیکھان کیٛازِ چھِ لیکھان مےٚ چھُ باسان کینٛہہ ڈاکٹر تہِ گژھان ناراض یِم زَن یہِ میون بوزان ٹاک تہٕ پٔتِم ؤری ووت تِمَن لیکھان یہِ دَوا وٕچھِو اَکھ گوٚو اٮ۪نٮ۪کڈوٹَل اٮ۪وِڈٮ۪نٕس اٮ۪نٮ۪کڈوٹ گوٚو کانٛہہ وَنہِ ہے مےٚ مَرا دیُت بابا جِیَن بَسُم مےٚ لَگو مےٚ مَرا گٔے فرق بیٛاکھ وَنہِ مےٚ مَرا دیُت سوامی جِیَن جٔڈی بوٗٹی مےٚ مَرا کھے مےٚ مَرا گوٚژھ فرق بیٛاکھ وَنہِ مےٚ مَرا ووٚن أکۍ جان اِنسانَن منتر بہٕ مَرا چھُس پَران یِم گٔے اٮ۪نٮ۪کڈوٹ کٲنٛسہِ کَمہِ سۭتۍ کیٛاہ گٔے فرق یِم چھِنہٕ وَسان نَکھٕ کینٛہہ یِتھَے کٔنۍ یُتھُے گۄڈنٮ۪تھٕے یہِ وَبا ووت سٲرسٕے کٕہٕنۍ اٮ۪کٕسپیٖریَنٕس ٲس نہٕ کانٛہہ تجرُبہٕ اوس نہٕ یہِ اوس نہٕ بٕتھِ آمتُے کٲنٛسہِ ساینَسدانَس ڈاکٹرَن تِم کیٛاہ دِہَن تِمو سوٗنٛچ یِم زَن نارمَل اِنفٕلمیشنَس اَگینٮ۪سٹ کینٛہہ کٲرۍگر دَوا چھِ یَژھان تِم ہَسا دِمو تِمو کوٚر صحیح اَسہِ سی کیو ٲس تۄہہِ چھو پَتہ ٹرٛمپَن کوٚر کیٛاہ چھِ وَنان تٔمۍ دیُت اَلٹِمیٹَم مودِیَس کہِ اگر نہٕ ژٕ یہِ اٮ۪چ سی کیو ایس ہایڈرٛاکسیٖن کُیِن سوزَکھ تیٚلہِ ہَسا پے مےٚ تِژھٕے کاروٲیی کَرٕنۍ گوٚو اِوٕن ایٹ اِنٹَرنیشنَل لٮ۪وٕل گوٚو اَتھ پالِٹِکٕس اَنفارچُنیٹ مگر پَتہٕ آو وٕچھنہٕ کہِ نَسا یہِ چھُنہٕ کُنی لَگان یِتھَے کٔنۍ ریمڈیسِویر یَتھ پٮ۪ٹھ وٕنۍکٮ۪س ہِندُستانَس منٛز یوٗت چَلان چھُ ڈِسکَشَن اِٹ اِز یوٗس لٮ۪س یِتھَے کٔنۍ چھِ اَیوَرمٮ۪کٹیٖن یا اٮ۪نٹی وایرَل ڈرٛگٕس چھِ یِوان دِنہٕ یِمہٕ چھِنہٕ یُس زَن ساینٹِفِک تحقیٖق چھُ اِنویسٹِگیشَن چھُ تَتھ منٛز چھُ آسان یوٗ نیٖڈ تَتھ وَنان ہاڈ کور اٮ۪وِڈٮ۪نٕس اَہن سا کانٛہہ دَوا چھُ کُنہِ دٲدِس لَگان یا کانٛہہ ٹٮ۪سٹ ہَسا چھُ یَتھ دٲدِس وٕچھنہٕ خٲطرٕ سُہ ہَسا چھُ کارگر یہِ ہاڈ کور اٮ۪وِڈٮ۪نٕس کِتھ کٔنۍ چھِ گژھان لَچھِ بٔدۍ یِوان چھِ وٕچھنہٕ
بیمار تِمن پٮ۪ٹھ چھِ یِوان وٕچھنہٕ. أسۍ چھِ کران تَتھ وَنان پراسپیکٹِو ٹرایلز، رِٹراسپیکٹِو ٹرایلز، ڈبل بلایِنٛڈ ٹرایل. یہِ چھُ ساینس دان کِتھ کٔنۍ چھِ کران اِنویسٹِگیٹ. یِم چھِ یِوان پَتہٕ جٔرنَلَن منٛز کھسان. یِم کینٛہہ اِنٹَرنیشنَل جٔرنَلٕز آف رِپیوٗٹ چھِ، مثلاً رینسٹ چھُ، نِو اِنگلینٛڈ جٔرنَل آف میڈِسَن چھُ. بہٕ چھُس تِم لیٹَسٹ پَرناوان، بہٕ چھُس تِم اَنناوان. مےٚ چھُ ساروی کُے اَدٮ۪ن کوٚرمُت. یُس زَن لیٹَسٹ چھُ ییٚمہِ اپریلُک سُہ تہِ مۄکلوو مےٚ پٔرِتھ. گوٚو بیٚیہِ یِم زَن باقٕے ییٖژاہ پیپَر چھِ یِوان، کَم از کَم آیہِ ساسہٕ بٔدۍ پیپَر لیکھنہٕ. اَتھ منٛز یُس زَن یہِ ہاڈ کور ایٚوِڈَنٕس چھُ آسان، اَتھ منٛز چھِ وٕچھان کہِ تَلا کانٛہہ دَوا چھا پٔزۍ پٲٹھۍ کَران اَثر، کۄس لٮ۪وٕل آف ایٚوِڈَنسٕز، لٮ۪وٕل وَن چھا، لٮ۪وٕل ٹوٗ چھا. لٮ۪وٕل وَن گوٚو اَن سا سٕٹرٛانٛگ ایٚوِڈَنٕس، یہِ ہَسا چھُ دَوا چھُ ضٔروٗری دیُن، چھُ لایف سیوِنٛگ. لٮ۪وٕل ٹوٗ گوٚو اَن سا پوٗرٕ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ مگر کارآمدَس سۭتۍ چھُ. پَتہٕ گٔے لٮ۪وٕل تھرٛی بغٲر ایٚوِڈَنٕس، ییٚلہِ نہٕ کِہیٖنۍ اَندان چھُ تہِ چھُ پَتہٕ لیکھان. اَکہِ قٕسمُک بوٗزتو یہِ چھُ اگنی پٔریٖکشا. دَواہَس چھُ نیرُن اگنی پٔریٖکشا منٛز پاس. یِمو منٛز درٛاو نہٕ کٕہٕنۍ دَوا تہِ پاس اگنی پٔریٖکشا منٛز. اِسلیے اگر یِم دِمو أسۍ، اَمہِ سۭتۍ ہیٚکہِ نۄقصانٕے گٔژھِتھ. تۄہہِ چھُ پَتہ اگر أسۍ وِٹَمِن تہِ دِمو غلط ڈوز یا بٔلۍ دِمو، تَمہِ سۭتۍ چھِ سایڈ اِفٮ۪کٹ گژھان. ہُپٲرۍ چھُ آسان بٮ۪مار مُبتلہٕ پنٛنہِ دادِ سۭتۍ، تٔمِس چھِ پَنٕنۍ علامات آسان. سُہ چھُ آسان بِچور تَپَس منٛز، چھُ آسان عذابَس منٛز. پَتہٕ دوٚپُس کھٮ۪سا یہِ دَوا تہِ یہِ دَوا تہِ یہِ دَوا، أمِس چھُنہٕ بِچٲرِس تَران فِکرِ کُس کَر کھٮ۪مہٕ. دَوہو پٮ۪ٹھٕ دَوا کَران سایڈ اِفٮ۪کٹ، تَمہِ سۭتۍ گژھان پَنٕنہِ علامات، گژھِ اَتھ کَنفیوٗجَن، یہِ چھا دودُے کِنہٕ یہِ چھُ دَوا، یہِ چھُ کوٗتاہ نۄقصان ہیٚکہِ گٔژھِتھ. تُہۍ گٔژھِو ناراض، بٮ۪مار تہِ گژھِ ناراض. ہے تیٚلہِ کیٛاہ کَرو؟ وٕچھِو، آکسیٖجَن چھُ کُنُے علاج یُس زَن درٛامُت چھُ. سُہ آکسیٖجَن یُتھُے کَم گژھِ، ژُنَن تہِ کَم گژھِ، تُہۍ ؤتھِو تھوٚد رَژَنا، پٔکِو 3-4 مِنَٹ، وٕچھِو ٹھیٖک چھا روزان کِنہٕ بیٚیہِ چھُ دُنَم تہِ کَم چھُ گژھان، تیٚلہِ چھُ آکسیٖجَن دیُن. یا کٔرِو کوٗشِش برٛیٖدِنٛگ کَرنَس، تُہۍ روٗزِو پرٛون دُبہٕ. تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ دُبہٕ چھُ برٛیٖدِنٛگ. یِم زَن لنٛگٕس چھِ آسان شیٖشنٲرۍ، یِم چھِ پھٔہلان بٮ۪ٹَر. یِمَن کٔرِو تُہۍ ہاڈ اِن اینٛڈ آوُٹ برٛیٖدِنٛگ، یِتھ کٔنۍ یوگِک چھِ کَران. کَم از کَم پرٛانایَم چھُ جان چیٖز، اَکھ چیٖز مانہٕ بہٕ. سو تَمہِ سۭتۍ گژھِ اِمپرٛوٗمٮ۪نٛٹ. آکسیٖجَن وَرٲے چھُنہٕ اَتھ بیٚیہِ کٕہٕنۍ چارٕ. تہٕ گَرَس منٛز اگر آکسیٖجَن سِلٮ۪نٛڈَر آسہِ، مگر اگر آکسیٖجَن تُہۍ رفتار چھُو بٔڑراوان، زیادٕ لِٹٲرٕس چھِو دِوان أکِس مِنٹَس منٛز، تَمہِ پَتہٕ تہِ چھُ یہِ آکسیٖجَن لٮ۪وٕل گژھان کَم، تَتھ چھُنہٕ پَتہٕ تَران فِکرِ کینٛہہ. تیٚلہِ چھُ ہَسپَتال گژھُن. مگر وۄنۍ تھٲیزیو یاد، وٕنۍکٮ۪س چھِ ہِندُستانَس سۄ حالت، وَتہِ وَتہِ چھِ لوٗکھ مَران، آکسیٖجَن چھُیی نہٕ. اَوَر ہول کَنٹرٛی اِز ہایپوکسِک، آکسیٖجَن کٔمی چھِ. اگر نہٕ آکسیٖجَنٕے کُنہِ ہَسپَتالَس منٛز آسہِ، تَتہِ کیٛاہ علاج کَران تِم؟ وٮ۪نٹِلیٹَر گوٚو تیٚلہِ ییٚلہِ آکسیٖجَن آسہِ. اِنٹُبیشَن چھِ کَران ٹرٛیکیاہَس منٛز، ترٛاوان پایِپ، ہوا گوٚژھ گژھُن مگر اَنٛدر چھُ بَرُن آکسیٖجَن. گوٚو تِم زَن یِم زَن ہرکیوٗلِیَن میجٲرٕس چھِ آسان وار فِٹِنٛگ پٮ۪ٹھ یِوان ہَسپَتالَن منٛز کَرنہٕ، تَتھ چھُ آکسیٖجَن وَرٲے اَندِ نہٕ کِہیٖنۍ. یَتھ ہَسپَتالَس نہٕ آکسیٖجَن آسہِ، سُہ چھُ بٮ۪کار میٛانہِ کِنۍ، تَمیُک چھُنہٕ رولٕے کینٛہہ. اِسلیے یِم زَن گَرِ ہیٚکِو آکسیٖجَن سِلٮ۪نٛڈَر أنِتھ، مےٚ چھُ باسان تَتھ چھُنہٕ بیٛاکھ سونٛچنُے. O2 مےٚ ووٚنمو، پَلٕس آکسیٖمیٖٹَر تھٲیِو گَرَس منٛز، یہِ چھُ ضٔروٗری چیٖز. اَتھ پٮ۪ٹھ 2000 گژھان، 3000 گژھان خرٕچ. یہِ چھُ تھاوُن گَرَس منٛز، یہِ چھُ بَڑٕ ضٔروٗری اَکھ اِنسٹرٛوٗمٮ۪نٛٹ وِچ وِل ایٹ لیٖسٹ گایِڈ یوٗ کہِ اَسہِ کیٛاہ چھُ کَرُن برونٛٹھ کُن. باقٕے وۄنۍ کھٮ۪نَس مُتعلِق تہِ چھِ کٲفی غلط فٲہمی. ہے ٹماٹر کھیٚیِو سا، گَنٛڈٕ کھیٚیِو سا، ہُمہِ کھیٚیِو، یِمہٕ کھیٚیِو. تہٕ یہِ تہِ چھُ آمُت، یِم چھِ لیکھان ڈاکٹر بیٚیہِ تہِ تِم وایٹَمِن ڈی، وایٹَمِن سی، زِنٛک. یہِ چھُ ٹھیٖک، یِم دَوا چھِ ٹھیٖک، مگر اَمہِ خٲطرٕ گٔژھۍ نہٕ دَربٕدَر میلان نہٕ، ڈیفِشَنٛٹ آسان، شاٹ آسان. وۄنۍ سوٗزِوُکھ تُہۍ نَفر پَنٕنۍ یِمَن کیٚمِسٹَن زارٕ پار کَرنہِ، بیچھنہِ، ہے یہِ دَوا تھاو، تہٕ ضٔروٗری چھُنہٕ یہِ کِہیٖنۍ. اَسہِ چھُ پَتہٕے اَسہِ چھُ کھیوٚن وایٹَمِن ڈی ڈیلی، رِکوایَرمٮ۪نٛٹ چھِ آسان ایلڈَرلی زیادٕ آسان رِکوایَرمٮ۪نٛٹ. وایٹَمِن سی چھُ میلان فرٛٮ۪ش فرٛوٗٹ، لٮ۪من، آملا، بَڑٕ آملا کھیٚیِو، بہتریٖن وِٹَمِن سی چھُ. تہٕ وایٹَمِن ڈی چھُ دۄدَس منٛز چھُ، وایٹَمِن ڈی ہیٚکِو پِل تہِ کھٮ۪تھ. زِنٛک چھُ مَلٹی وایٹَمِنَن منٛز. سو یِم چھِنہٕ، یِم چھِ وَکھرٕ چیٖز، یِمَن پٮ۪ٹھ گٔژھِو نہٕ پریشان کینٛہہ. آ، کھٮ۪نَس منٛز کیٛاہ کھیٚیِو،
اگر تۄہہِ ہول سم ڈایٹ یَتھ أسۍ مِلی جُلی غذا وَنان چھِ، پرٛٮ۪تھ کانٛہہ سبزی چھَنہٕ رُکاوُن، پرٛٮ۪تھ کانٛہہ اگر تُہۍ یِم چھِو ترٛاوان شونٛٹھ بٲدیان فٔسٹ کٕلاس، لیٚدٕر چھِ بہتریٖن، چھِ اٮ۪نٹی اِنفٕلمیٹری، ترٛٲیِو یِتھ کٔنۍ کھٮ۪وان أسۍ. اَڑیو ترٛوو تِم بَنے بِچٲرۍ وٮ۪جِٹیریَن، تِمَن اوس کَران خۄش، تِم بَنے شاکاہاری، ٹھیٖک چھُ اگر بَنے تہٕ جان گٔے، مگر میٖٹ گاڈ ٹھوٗل اَتھ چھَنہٕ کٔمی کِہیٖنۍ، ٹھوٗل چھُ بہتریٖن، دۄد چھُ بہتریٖن. بیٛاکھ چھُ ہے ترٛیش چیٚیِو سا وٕشِنۍ، ہے کۄس ہا چیٚٹاے بٕتھِ چھُ رٮ۪تہٕ کول، یہِ کۄس مجبوٗری چھِ ترٛیش چیٚنۍ وٕشِنۍ، صُبحٲے چیٚیِو سا ترٛیش وٕشِنۍ. وۄنۍ گوٚو اگر کٲنٛسہِ سور تھرٛوٹ آسہِ، خراش آسہِ، تٔمِس چھُ رَژَنا گرم پانہِ نُنہٕ پانہِ سۭتۍ گرگر سۭتۍ یِوان کٲفی فٲیدٕ. باقٕے اگر کٲنٛسہِ تۄہہِ چھو وٕشِنۍ ترٛیش خۄش کَران، تَتھ چھُنہٕ حرٕج کینٛہہ، مگر یہِ گٔژھۍ نہٕ لاچار نَمراج چھِ وٕشنہِ ترٛیش چیٚنۍ، یُتُے چھُ اَتھ علاج. تہٕ یہِ چھُ سورُے مِلی جُلی غذا کیٛاہ گوٚو، پرٛٮ۪تھ کانٛہہ سبزی یۄس تۄہہِ خۄش چھِ کَران الگ الگ دۄہَن پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ دال، وٮ۪جِٹیریَن، نان وٮ۪جِٹیریَن، ژامَن، یِم چھِ بہتریٖن چیٖز، فرٛٮ۪ش فرٛوٗٹ، فرٛٮ۪ش وٮ۪جِٹیبٕلز، زامہٕ دۄد، اوم دۄد، اَتھ چھُنہٕ کٕہٕنۍ رُکاوُن. وۄنۍ گوٚو کٲنٛسہِ آسہِ تَپھ، سُہ ہیٚچھِ نہٕ ژامہٕ دۄد کھیوٚن، اوم دۄد چیٚنۍ کٲرِتھ، اوم دۄد آسہِ نہٕ چیوٚن، ژامَن کھیٚنۍ رٔنِتھ، پرٛٮ۪تھ کانٛہہ اَتھ چھُ دیرَس بھگوانَن تھٲیمٕتۍ ییٖتۍ چیٖز، اِسلیے ترٛٲیزیو نہٕ وۄمید تِمَن، ترٛٲیِو تُہۍ ناراض مہٕ گٔژھِو ہے مَمارا دیُت نہٕ ڈاکٹرن کِہیٖنۍ، صِرف پیرَسٹٕمال، ییٚلہِ ہَتہِ ہیوٚر کھَسہِ تَپھ، دَگ آسہِ، پین آسہِ، پیرَسٹٕمالَس چھُنہٕ کیٚنٛہہ، پیرَسٹٕمال گوٚو یِہوٚے یُس تُہۍ کھٮ۪وان چھِو آز کَل کرٛوسیٖن یا ڈولو وغیرہ، تہٕ وۄمید مہٕ ترٛٲیِو، یہِ چھُ زیادٕ آسان خطرٕ فرٛام پوٗنٛژمہِ دۄہ پٮ۪ٹھٕ نٔیمِس دۄہَس تام، توٚتام تام چھِ سٲری علامات تہِ ختم گژھان. باقٕے کَرِ کٲنٛسہِ ژاس، ژاسہِ مِکسچَر ہیٚکہِ کانٛہہ ڈاکٹر تہِ لیٖکھِتھ، تہٕ کٲنٛسہِ گژھِ ڈایریا، تَتھ ہیٚکہِ سُہ لوپرامایڈ چھِ پِل پانَے ہیٚکہِ أنِتھ، یِم چھِ اوٚوَر دِ کاوُنٛٹَر ڈرٛگٕز، یہِ چھُنہٕ کانٛہہ خطرناک چیٖزا کینٛہہ. وۄمید گژھِ نہٕ ترٛاوٕنۍ، پنٛنہِ دِلہٕ منٛز کٔڑِو خوف، خطرٕ، تہٕ ناو چھُ ہیوٚن تٔمِس پاوَرفُل فورسَس یُس زَن سٲرسٕے دُنیاہَس چھُ گایِڈ کَران، یَتھ تُہۍ بھگوان چھِو وَنان، سٮ۪لٕف کانفِڈٮ۪نٕس چھِ تھاوٕنۍ، خۄش روزُن، تیٚلہِ گژھِ سورُے ٹھیٖک. نمسکار.